کتھ، أکِس روزس چھِ برٕنۍ 61 روزٕ دۄہ کفارٕ، یِمو منٛز گۄڈٕنِکۍ 31 گژھن کنٹِنیو گژھٕنۍ۔ یعنی اگر ژےٚ گۄڈٕنِکۍ 10 دۄہ بٔرِتھ، اَمہِ پتہٕ پھُٹُے ژےٚ اکھ روزٕ دۄہ، یِم پٔتِم 10 دۄہ چھِ گژھان مِس، اَتہِ پٮ۪ٹھ چھِ ژےٚ نَیہِ گٔنٛزراوُن 61۔ اکثر اوقاتن چھُنہ اَسہِ آسان، أسۍ اگر بٔڑۍ تہِ چھِ گژھان، تَمہِ پتہٕ چھِ أسۍ وَنان، "ہے، بہٕ چھُس نا وُنہِ لۄکُٹ، ییٚلہِ بہٕ بوٚڑ گژھٕ، پتہٕ تھاوٕ بہٕ روزٕ۔" نہ، بلکہِ 10 دۄہ چھِی ژےٚ خۄدایَن تھٲومٕتۍ قضا، 10 دۄہَن چھِی ژےٚ روزس قضا بَرُن۔ اگر 10 دۄہہِ ہیوٚر ژٕ پتہٕ اکھ دۄہ پھُٹرووُتھ، تَتھ چھُے ژےٚ أکِس دۄہَس بدلہٕ کفارٕ بَرُن۔ أعوذ بالله من الشيطان اللعين الرجيم. بسم الله الرحمن الرحيم. وبه نستعين، إنه خير الناصرين والمعين. السلام علیکم ورحمۃ اللہ وبرکاتہ۔ بیٚیہِ اَکہِ لَٹہِ تۄہہِ سارنٕے عزیٖزَن خوش آمدید بیٚیہِ أکِس نٔوِس درسَس منٛز، یَتھ منٛز أسۍ کینٛہہ ذِکِر کَرو بیٚیہِ واپَس پنٛنٮ۪ن روزکٮ۪ن بحثَن مُتعلِق۔ پَتھ کُنَتھ کینٛہہ بحث أسۍ کٔرۍ یِمَن شبَن مُتعلِق تہِ، اِنشاءاللہ۔ اُمید چھےٚ کہِ دوستو عزیٖزو آسہِ تِمو نِش استفادٕ کوٚرمُت۔ أزکِس درسَس منٛز چھِ اَسہِ ذِکِر کَرٕنۍ کفارَس مُتعلِق، قضہَس مُتعلِق۔ یعنی أکِس اِنسانَس پٮ۪ٹھ چھُ روزٕ واجب گژھان۔ بالغ گژھنہٕ پتہٕ یُتھُے اکھ اِنسان مُکلف بنان چھُ، أمِس پٮ۪ٹھ چھُ روزٕ واجب گژھان۔ بالغ گژھنہٕ پتہٕ یُتھُے اکھ اِنسان مُقلد بنان چھُ، أمِس پٮ۪ٹھ چھُ روزٕ واجب گژھان، أمِس پٮ۪ٹھ چھُ تکلیف الہی واجب گژھان۔ تکلیف الہی چھِ بمعنی یِمے، یِم خۄدایَن أمِس پٮ۪ٹھ تھٲومٕتۍ چھِ، یعنی نماز، روزٕ، حج، خُمُس، زکوٰۃ وغیرہ وغیرہ تا الی آخر۔ یِم سٲری احکام، یِم سٲری حُکم ییٚلہِ أمِس پٮ۪ٹھ واجب گژھان چھِ، یِموٕے احکامو منٛز چھُ اکھ احکام روزٕ، یُس زن آز رمضان چلان چھُ، یہِ روزٕ تہِ چھُ أمِس پٮ۪ٹھ واجب گژھان۔ اگر اکھ اِنسان بالغ گژھنہٕ برونٛٹھ یہِ روزٕ تھاوِ، ثواب چھُ زیادٕ، بیشتر ثواب چھُس میلان۔ البتہ یُتھُے بالغ گژھان چھُ، اَمہِ پتہٕ چھُ أمِس الزٲمی یہِ روزٕ تھاوُن، اَمہِ پتہٕ چھُ أمِس واجب گژھان یہِ روزٕ تھاوُن۔ وۄنۍ اگر نہٕ کٲنٛسہِ اِنسانَن، بالغ گوٚو مگر روزٕ تھوٚوُن نہٕ کِہیٖنۍ تہِ نہٕ، بالغ گوٚو مگر روزُن کُن کٔر نہٕ دِقت کِہیٖنۍ تہِ نہٕ۔ اکثر اوقاتن چھُنہ اَسہِ آسان، أسۍ اگر بٔڑۍ تہِ چھِ گژھان، تَمہِ پتہٕ چھِ أسۍ وَنان، "ہے، بہٕ چھُس نا وُنہِ لۄکُٹ، ییٚلہِ بہٕ بوٚڑ گژھٕ، پتہٕ تھاوٕ بہٕ روزٕ۔" ہاں، گوٚو بالغ گژھنہٕ پتہٕ یُتھُے اکھ لڑکہٕ 15 وُہر گژھان چھُ، سُہ تہِ کٲشرِ حسابہٕ، ہاں، تہٕ اکھ کوٗر 9 ؤرِش گژھان چھےٚ، تٔمِس پٮ۪ٹھ چھِ گژھان روزٕ واجب۔ اَمہِ پتہٕ اگر نہٕ أمۍ اِنسانن یہِ روزٕ تھوٚو کِہیٖنۍ تہِ نہٕ، یا تھوٚوُن روزٕ مگر پتہٕ ژھُنُن پھٕٹرٲوِتھ جان بوٗجھ کر، أمِس پٮ۪ٹھ چھُ گژھان کفارٕ واجب أکِس شخصس پٮ۪ٹھ۔ دوٚیِم، سۄ کوٗر، سۄ موج، سۄ بیٚنہِ، ییٚمِس خوٗنہِ نِفاس چھُ آسان 10 دۄہن، اَمہِ پتہٕ چھِ یہِ موج بیٚنہِ وَنان، "نہ، وۄنۍ گژھن مےٚ گۄڈٕ 40 دۄہ گژھٕنۍ، تَمہِ پتہٕ پرٕ بہٕ نماز، تَمہِ پتہٕ تھاوٕ بہٕ روزٕ۔" ہاں، 10 دۄہن چھِ أمِس قضا۔ اگر أمۍ 10 دۄہہِ پتہٕ بیٚیہِ اکھ دۄہ پھٕٹروو، تتھ أکِس دۄہس چھِ أمِس کفارٕ۔ دِقت کٔرۍزیو یِمن دۄن جاین۔ ماجن بیٚنٮ۪ن چھُس گُزٲرِش کران کہِ تِم تھاوَن اتھ مسلس دھیان، کیٛازِ اکثر اوقاتن وُچھ یہِ مسلہٕ چھُ گژھان، پتہٕ چھِ آسان یہِ موج یہِ بیٚنہِ وَنان، "ہے نہ، وۄنۍ گژھن نہ مےٚ گۄڈٕ گژھٕنۍ 40 دۄہ، تَمہِ پتہٕ تھاوٕ بہٕ روزٕ، تَمہِ پتہٕ پرٕ بہٕ نماز۔" نہ، بلکہِ 10 دۄہ چھِی ژےٚ خۄدایَن تھٲومٕتۍ قضا، 10 دۄہن چھِی ژےٚ روزس قضا بَرُن۔ اگر 10 دۄہہِ ہیوٚر ژٕ پتہٕ اکھ دۄہ پھٕٹرووُتھ، تتھ چھُے ژےٚ أکِس دۄہس بدلہٕ کفارٕ بَرُن۔ وۄنۍ چھُ ییٚتنَس سوال، یہِ کفارٕ کیٛاہ حض گوٚو؟ کفارٕ چھُ اکھ جریٖمہٕ پٮ۪وان بَرُن، اکھ جُرمان پٮ۪وان بَرُن۔ اگر ہا ژےٚ روزٕ وٲجِب اوسُے، ژےٚ کیٛازِ دوٚرُتھ نہٕ؟ اَتھ روزس چھُے ژےٚ وۄنۍ جریٖمہٕ دیُن، اَتھ روزس چھُے ژےٚ وۄنۍ جُرمان بَرُن خۄدایَس کُن۔ یہِ جُرمان تہِ کٔری وۄنۍ خۄدایے ڈِسایڈ، یہِ جُرمان تہِ کٔری وۄنۍ یِہوٚے اِسلام ڈِسایڈ چانہِ خٲطرٕ کہِ ژےٚ کُس جُرمان پیٚیہِ اَتھ دیُن۔ آ، دِقت سان بوٗزِو۔ ترٛےٚ جریٖمہٕ چھِ أکِس اِنسانَس پٮ۪ٹھ وٲجِب، ترٛےٚ کفارٕ چھِ أکِس اِنسانَس گژھان واجب۔ یِمو منٛز گۄڈٕنیُک کفارٕ أکِس اِنسانَس پٮ۪ٹھ چھُ، اکھ غُلام چھُ آزاد کَرُن، یِم زَن آز چھُنہٕ نظرِ گژھان کِہیٖنۍ تہِ۔ دوٚیِم کفارٕ چھُ أمِس اِنسانَس پٮ۪ٹھ، أمِس چھِ 61 روزٕ دۄہ بَرٕنۍ، یِمو منٛز اکھ روزٕ دۄہ چھِ آسان قضا، 60 روزٕ دۄہ چھِ آسان کفارٕکۍ۔ مگر اَتھ چھِ دِقت کَرٕنۍ، یِمن 60 منٛز، 61 منٛز گژھن گۄڈٕنِکۍ 31 روزٕ دۄہ گژھٕنۍ پَے در پَے، یعنی گۄڈٕنِکٮ۪ن 31 منٛز گژھِ نہٕ اکھ دۄہ تہِ گیپ گژھُن۔ دِقت، أکِس روزس چھِ بَرٕنۍ 61 روزٕ دۄہ کفارٕ، یِمو منٛز گۄڈٕنِکۍ 31 گژھن کنٹِنیو گژھٕنۍ۔ یعنی اگر ژےٚ گۄڈٕنِکۍ 10 دۄہ بٔرِتھ، اَمہِ پتہٕ پھُٹُے ژےٚ اکھ روزٕ دۄہ، یِم پٔتِم 10 دۄہ چھِ گژھان مِس، اَتہِ پٮ۪ٹھ چھِ ژےٚ نَیہِ گٔنٛزراوُن 61۔ یِتھَے کٔنۍ گٔنٛزرٲیِتھ ژےٚ 20 دۄہ بٔرِتھ ژےٚ، 20 پتہٕ پھُٹُے ژےٚ اکھ، یِم پٔتِم چھِ گژھان 20 مِس، اَتہِ پٮ۪ٹھ چھے ژےٚ بَرٕنۍ نَیہِ اکہٲٹھ۔ گوٚو، یہِ چھِ أکِس روزس بدلہٕ کفارٕ تٔمِس اِنسانس، یُس جان بوٗجھ کے روزٕ دَرِ نہٕ کِہیٖنۍ تہِ نہٕ، یا جان بوٗجھ کے روزٕ پھٕٹرٲوِتھ ژھٕنہِ، تٔمِس پٮ۪ٹھ چھِ یہِ کفارٕ وٲجِب گژھان۔ تہٕ أکِس روزس چھُس بَرٕنۍ 61 روزٕ دۄہ۔ گٔے زٕ کفارٕ۔ ترٛیٚیِم کفارٕ یُس أکِس اِنسانس پٮ۪ٹھ واجب گژھان چھِ، سُہ چھُ 60 مسکیٖن چھُس کھیاوٕنۍ چاوٕنۍ۔ تِتھ کٔنۍ چھُس کھیاوٕنۍ چاوٕنۍ، تِم گژھن سیر گژھٕنۍ، نہ کہِ یہِ دَپہِ ہا، وۄنۍ اَنہٕ بہٕ 60 ژۄچہِ، تِم دِم 60 مسکیٖنن تہٕ وَل سا، کفارٕ ووت۔ نہ، بلکہِ یِم 60 مسکیٖن گژھن سیر گژھٕنۍ چانہِ اَمہِ کھٮ۪نہٕ سۭتۍ۔ بیٚیہِ کیٛاہ چھُس وَنان؟ دَپان چھُس، اگر نہٕ ژٕ ہٮ۪کہٕ ہاکھ یِم کھیٲوِتھ چٲوِتھ کِہیٖنۍ تہِ نہٕ، پرٛٮ۪تھ أکِس مسکیٖنس یا فقیٖرس دِکھ ژٕ اکھ مُدِ طعام۔ اکھ مُد چھُ یِوان تقریٖباً 750 گرام ماننہٕ، یعنی 2 کِلوٗ۔ پرٛٮ۪تھ أکِس چھُس دیُن 2 کِلوٗ، 2 کِلوٗ، 2 کِلوٗ۔ 60 مسکیٖنن فقیٖرن گژھِ یہِ واتُن 2 کِلوٗ، یعنی 60 2 کِلوٗ گژھِ یہِ سۄمبراوُن، تِم چھِ أمِس 60 مسکیٖنن دِنۍ۔ یِم چھِ ترٛےٚ کفارٕ یِم أکِس اِنسانس پٮ۪ٹھ واجب گژھان چھِ۔ وۄنۍ چھِ ییٚتنَسَن دَپان، أزکِس زمانَس منٛز چھِنہٕ اَسہِ غلام زیادٕ لَبنہٕ یِوان کِہیٖنۍ تہِ نہٕ، اسی لیے یِم أزکہِ زمانٕکۍ لُکھ چھِ، یِمَن پٮ۪ٹھ چھِ خٲلی زٕ کفارٕ واجب۔ اَکھ اِنسان اگر جان بوٗجھ کر روزٕ دَرِ نہٕ کِہیٖنۍ تہِ نہٕ، یا جان بوٗجھ کر روزٕ پھٕٹرووُن، دٔرِتھ پھٕٹرووُن، پَتہٕ باطل کوٚرُن، أمِس پٮ۪ٹھ چھِ یِم کفارٕ واجب گژھان۔ تہٕ سۄ موج، سۄ بیٚنہِ، یۄس خوٗنہِ نِفاس آسہِ تھاوان، خوٗنہِ نِفاسَس منٛز یُس 10 دۄہ چھِ أمِس عدت، اَتھ منٛز چھِ أمِس قضا گژھان روزٕ۔ یعنی خۄدا چھُس دَپان، ژےٚ چھی اَکہِ بدلہٕ اَکُے بَرُن۔ البتہ یُتھُے 10 دۄہ تمام گژھان چھِ، 10 دۄہہِ پتہٕ چھِ أمِس غسلِ نِفاس پٮ۪وان کَرُن۔ اَمہِ 10 دۄہہِ پتہٕ چھِ أمِس پٮ۪ٹھ پٮ۪وان روزٕ واجب۔ اگر نہٕ أمۍ یِمن 10 دۄہہِ پتہٕ روزٕ دوٚر کِہیٖنۍ تہِ نہٕ، أمِس پٮ۪ٹھ چھِ گژھان یِمن باقین دۄہن ہُنٛد کفارٕ واجب۔ یِتھَے کٔنۍ چھُ ییٚتَس بیٛاکھ اِنسان، یُس اِنسان روزٕ تھاوِ، اَمہِ پَتہٕ ژھٕنہِ روزٕ قضا کٔرِتھ، کَمہِ سۭتۍ؟ حرام چیٖزٕ سۭتۍ۔ مثال کے طور پر، اَکھ اِنسان اوس روزٕ تھٲوِتھ، اَمہِ پَتہٕ کوٚرُن استمناء۔ استمناء سۭتۍ چھُ روزٕ باطل گژھان۔ اَسہِ کوٚر پٔتمِس درسَس منٛز پَتھ کُنَتھ عرض کہِ مبطلاتِ روزٕ کٕم چھِ۔ اگر کٲنٛسہِ سُہ ویٖڈیو وٕنہِ وٕچھنَے آسہِ، سُہ ہیٚکہِ پَتھ کُنَتھ گٔژھِتھ مبطلاتِ روزٕ وٕچھِتھ۔ اگر کٲنٛسہِ اِنسانَن حرام کامہِ سۭتۍ، تَتھ منٛز چھِ کینٛہہ کامہِ حرام، مثال کے طور پر چھِ یِتھ کٔنٮ۪تھ استمناء کَرُن، پانَے پنٛنِس پانَس پٮ۪ٹھ غسلِ جنابت واجب کَرُن چھُ حرام۔ یا حرام نامحرمَس سۭتۍ کیٛاہ ہم بستری کَرُن چھُ حرام۔ اگر کٲنٛسہِ اِنسانَن حرام چیٖزٕ سۭتۍ پَنُن روزٕ پھُٹروو، دِقت کٔرۍزیو، روزٕ پھٕٹراوُن اکھ حلال چیٖز سۭتۍ، تٔمِس چھُ اکھ کفارٕ وٲجِب۔ حرام چیٖز سۭتۍ اگر کانٛہہ روزٕ پھٕٹراوِ، تٔمِس چھُ ترٛٮ۪شوَے کفارٕ واجب گژھان۔ ہم چھُس غلام آزاد کرُن، ہم چھُس 61 روزٕ دۄہ برٕنۍ، یِمو منٛز گۄڈٕنِکۍ 31 گژھن پَے در پَے گژھٕنۍ، ہم چھُس 60 مسکیٖن کھیاوٕنۍ چاوٕنۍ، تِم سیر کرٕنۍ۔ یِم چھِ کفارٕ یِم أکِس اِنسانس برٕنۍ پٮ۪وان چھِ۔ امید کرو کہِ یہِ درس آسہِ تۄہہِ سارنٕے عزیٖزن ہٕنٛدِ خٲطرٕ مفید سپُدمُت۔ مِلو بیٚیہِ أکِس نٔیِس درسس منٛز، تیٖتِس کالس تۄہہِ سارنٕے عزیٖزن خدا حافظ، فی امان اللہ، التماس الدعا۔ لعنت بر اول، لعنت بر ثانی، لعنت بر قنفذ، ملعون جانی، بر ابو سفیان، بر آل مروان، بر زجر و خولی، شمر و ساربان، بر ابن ملجم.